پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ ٲسۍ ترٛےٚ لُکھ کَتھ پَران، آز چھِ أسۍ گوسٲنۍ تہٕ کور۔ پیج نمبر چھُ 42۔ گوسٲنۍ تہٕ کور۔ دَپان، أکِس وَنَس منٛز اوس گوسٲنیا، سُہ اوس دۄہَس راتَس دَیہِ سٕنٛز عبادت کران۔ گوٚبریو، دَپان، أکِس وَنَس منٛز، وَنَس منٛز گوٚو جنٛگلَس منٛز، ہسا اوس اَکھ گوسٲنۍ کہِ یہِ ہسا اوس کران دَیہِ سٕنٛز عبادت۔ نَکھے ٲسٕس اَکھ گۄگٕر وٲج۔ دَپان، أمِس نِکھِ ہسا ٲس اَکھ گۄگٕر وٲج، گۄگٕر ہۄد یَتھ وَنان چھِ أسۍ۔ اَمہِ منٛز ٲس اَکھ کھرٛٲنٛز نیران تہٕ عبادتَس منٛز آوریرَس گوسٲنِس شانَن کھسان۔ دَپان، ییٚلہِ یہِ گوسٲنۍ ٲس کران کٲم، یہِ ہسا اوس یہِ دَیہِ سٕنٛز عبادت کران۔ دَپان، اَمہِ گۄگٕر واجہِ منٛز ہسا ٲس گۄگٕر ہۄدِ منٛز نیران اَکھ کھرٛٲنٛز۔ کیٛاہ ٲس نیران؟ کھرٛٲنٛز۔ یہِ ہسا ٲس أمِس، یہِ اوس عبادت کران، یہِ ہسا ٲس یَتھ عبادتَس منٛز أمِس پٔتۍ کِنۍ شانَن کھسان۔ گوسٲنِس گٔے ہَنہِ ہَنہِ أمۍ سٕنٛز ماے۔ دَپان، یُس یہِ گوسٲنۍ اوس، أمِس ہسا گٔے ہَنہِ ہَنہِ أمۍ سٕنٛز ماے، کیٛازِ یہِ ٲس أمِس دۄہَے یِوان، ہُہ اوس کران عبادت، ہُہ ٲس أمِس یِوان کھرٛٲنٛز، کھسان ٲسٕس شانَن پٮ۪ٹھ۔ وۄنۍ گٔے أمِس أمۍ سٕنٛز ماے۔ تٔمِس آو خیال، ہرگاہ یہِ کھرٛٲنٛز میٛٲنۍ کوٗر آسہِ ہا، شوٹھَس کرِہے خدمت ہا۔ دَپان، یہِ گوسٲنۍ چھِ وَنان، ہرگاہ أمِس آو خیال دٮ۪ماغَس منٛز کہِ اگرے یہِ کھرٛٲنٛز میٛٲنۍ کوٗر آسہِ ہے، مےٚ کرِ ہے یہِ خدمت ہا، کرِ ہے مےٚ خدمت۔ اَکہِ دۄہ پوٚرنَس گوسٲنۍ مُتر تہٕ کھرٛٲنٛز بنووُن لۄکٕٹ شکیٖل کورِ ہن۔ دَپان، اَکہِ دۄہ کٔر کٲم، یِم گوسٲنۍ چھِ، یِم ہسا پٔر أمِس مٲنتھٕر تہٕ بنووُن یہِ پَنٕنۍ لۄکٕٹ اَکھ شکیٖل کوٗر۔ دۄہ دۄہ گُزاران تہٕ یہِ کورِ ہن گٔے جوان۔ دَپان، دۄہ دۄہ ییٚلہِ گوٚو، یہِ کوٗر گٔے بٔڑ، یہِ گٔے جوان۔ وۄنۍ لٔج گوسٲنِس أمۍ سٕنٛز خانٛدرٕچ فِکِر۔ دَپان، وۄنۍ لٔج گوسٲنِس أمۍ سٕنٛدِ خانٛدرٕچ فِکِر۔ کورِ دوٚپنَس، تَس گژھِ ساروِیو کھۄتہٕ وَلویٖر مہراز آسُن۔ دوٚپنَس، کورِ ووٚننَس، تٔمِس گژھِ آسُن ساروی کھۄتہٕ، مےٚ ہسا گژھِ آسُن ساروی کھۄتہٕ وَلویٖر مہراز۔ وَلویٖر گوٚو مطلب یُس طاقت وول آسہِ، اَصٕل آسہِ، بوٚڑ آسہِ، تہٕ مےٚ ہسا گژھِ آسُن سُے۔ گوسٲنِس سوٗنٛچ زِ آفتابَس ہیوٗ طاقت وول چھُنہٕ کانٛہہ۔ دَپان، گوسٲنۍ سوٗنٛچ پنٛنِس دٮ۪ماغَس، آفتابَس ہیوٗ طاقت وول ہسا چھُنہٕ کٕہٕنۍ۔ گوٚو تہٕ ووٚنُن آفتابَس پَنٕنۍ مقصد۔ دَپان، وۄنۍ ییٚلہِ یہِ گوٚو، أمۍ ووٚن پنٛنہِ آفتابَس پَنٕنۍ مقصد۔ آفتابَن ووٚننَس، مےٚ کھۄتہٕ طاقت وول چھُ اوٚبُر۔ کیٛاہ ووٚننَس؟ مےٚ کھۄتہٕ طاقت وول چھُ اوٚبُر۔ أمۍ ووٚن نہ أمِس، مےٚ گژھِ آسُن وَلویٖر مہراز۔ أمۍ گوٚو تَوَے، دوٚپنَس، یہِ گوٚو طاقتہٕ وول گژھِ مےٚ آسُن۔ أمۍ گوٚو تَمی آفتابَس نِش تہٕ آفتابَس ووٚنُن پَنٕنۍ مقصد کیٛاہ چھُ مےٚ۔ أمۍ ووٚننَس، میٛانہِ کھۄتہٕ چھِ یہِ طاقتہٕ وول اوٚبُر۔ سُہ چھُ میون تَژَر تہٕ میٛٲنۍ شکل کھٹان۔ دوٚپنَس، یُس میون شکل چھِ یا تَژَر میون چھِ گرم، بہٕ چھُس تاپھ مطلب تَژراوان، یہِ ہسا چھِ میٛٲنۍ شکل کھٹان بیٚیہِ میون تَژَر۔ گوسٲنۍ گوٚو اوٚبرَس نِش تہٕ تٔمۍ ووٚننَس، میٛانہِ کھۄتہٕ چھی زیادٕ طاقت وول واو۔ اَکہِ جوٗنٛٹہٕ چھُم چھَل چھانٛگَر کران۔ ییٚلہِ وۄنۍ أمۍ اوٚبرَس نِش گوٚو تہٕ ووٚنُن أمِس پَنٕنۍ کہانی تہٕ أمۍ ووٚننَس، میٛانہِ کھۄتہٕ طاقت وول چھی واو۔ واو گوٚو ہوا۔ تُہۍ چھِو وٕچھان ہوا، ییٚلہِ ہوا چھِ یِوان، پَتہٕ چھِ گژھان کُلٮ۪ن کُجَن چھِ گژھان اورٕ یور، تہٕ کُنہِ ساتہٕ ییٚلہِ زیادَے طوٗفان چھِ یِوان، مکان چھِ پاش تٲنۍ یِوان تُلِتھ یا پھرٛٮ۪س چھِ یِوان ؤسۍ ؤسۍ، کُلۍ کُج چھِ یِوان پَتھر ؤسِتھ۔ دوٚپنَس، میٛانہِ کھۄتہٕ چھی طاقتہٕ وول واو، یُس اَکی جوٗنٛٹہٕ سۭتۍ چھِ مےٚ چھَل چھانٛگَر کران۔ دَپان، ییٚلہِ مےٚ واو ہوا چھِ یِوان، تیٚلہِ ہسا چھِ مےٚ کران یہِ اَبرَس چھَل چھانٛگَر۔ تُہۍ چھِو نا وٕچھان، پَتہٕ چھِ اورٕ یورٕ گژھان۔ گوسٲنۍ گوٚو تہٕ ووٚنُن پَنٕنۍ، گوسٲنۍ گوٚو واوَس، واوَن ووٚننَس، میٛانہِ کھۄتہٕ بوٚڑ چھی طاقت وول، سُہ چھُ بال۔ میٛانہِ کھۄتہٕ طاقت وول چھی بال۔ تہٕ یہِ ووٚن أمۍ، ییٚلہِ اوٚبرَس نِش تہِ گوٚو، ووٚنُن أمِس تہٕ أمۍ تہِ ووٚننَس، دوٚپنَس، میٛانہِ کھۄتہٕ چھی طاقتہٕ وول تہٕ بال۔ بال گوٚو کوہ۔ تۄہہِ چھُو وٕچھمُت بٔڑۍ بٔڑۍ بال، یِم کوہ چھِ آسان، یَتھ اِنٛگلِش پٲٹھۍ چھِ وَنان ماوُنٛٹین۔ تہٕ دوٚپنَس، میٛانہِ کھۄتہٕ چھی بال۔ یہِ چھُنہٕ مےٚ برٛونٛہہ کُن پَکنہٕ دِوان۔ دوٚپنَس، یہِ چھی نہٕ مےٚ دِوان برٛونٛہہ کُن پَکنہٕ۔ کُس چھُس وَنان؟ اوٚبُر۔ دوٚپنَس، یہِ چھی میٛانہِ کھۄتہٕ۔ گوسٲنۍ گوٚو بالَس نِش تہٕ ووٚننَس پَنٕنۍ مقصد۔ وۄنۍ ییٚلہِ گوسٲنۍ گوٚو پنٛنِس أمِس یہِ بالَس نِش، کوہَس نِش گوٚو تہٕ أمۍ ؤنۍ أمِس پَنٕنۍ مقصد۔ بالَن ووٚننَس، بہٕ چھُس پٔزۍ پٲٹھۍ بوٚڑ۔ بالَن کیٛاہ ووٚنُس؟ کوہَن ووٚنُس، بہٕ چھُس پٔزۍ پٲٹھۍ بوٚڑ تہٕ بوٚڑ باڑو دار۔ بہٕ ہسا چھُس واریاہ بوٚڑ تہٕ باردار، طاقت وول، بوٚڑ، بہٕ چھُس طاقت وول۔ مگر مےٚ تہِ چھُ بیٛاکھ وَلہٕ ویٖر أنٛدری کوٗران۔ دوٚپنَس، مےٚ تہِ چھِ بیٛاکھ وَلہٕ ویٖر أنٛدری کوٗران۔ کیٛاہ ووٚننَس؟ دوٚپنَس، مےٚ تہِ چھِ بیٛاکھ أنٛدری کوٗران۔ بہٕ چھُس پٔزۍ پٲٹھۍ بوٚڑ، بہٕ چھَس باردار تہِ، بہٕ چھُس واریاہ بوٚڑ، طاقتہٕ وول چھُس بہٕ، مگر مےٚ تہِ ہسا چھِ بیٛاکھ اَکھ وَلہٕ ویٖرا اَکھ، یُس مےٚ أنٛدری چھِ کوٗران۔ سُہ کُس چھُ؟ دوٚپنَس، سُہ کُس چھُ؟ دوٚپنَس، گۄسٲنۍ پرٛژھنَس، سُہ کُس چھُ؟ گۄگُر۔ بالَن ووٚننَس، سُہ چھُ گۄگُر۔ بالَن ووٚننَس، سُہ چھُ گۄگُر۔ دوٚپُن، او، یہِ چھُ گۄگُر۔ یہِ بوٗزِتھ گوٚو گۄسٲنۍ حٲران۔ دَپان، یہِ بوٗزِتھ گوٚو گۄسٲنۍ حٲران۔ منتر پٔرِتھ بنوونَس بیٚیہِ کھرٛٲنٛزۍ۔ دوٚپنَس، فِطری سۭتۍ گژھِ نہٕ گیُنٛد گیُنٛد کَرُن۔ دوٚپنَس، گۄسٲنۍ ووٚن، گۄسٲنۍ ییٚلہِ حٲران گوٚو، أمۍ پٔر بیٚیہِ منتر پٔرِتھ بنووُن کھرٛٲنٛز۔ دوٚپنَس، فِطرَس سۭتۍ گژھِ نہٕ گیُنٛد گیُنٛد کَرُن کینٛہہ۔ تہٕ اِنشاء اللہ یہِ گوٚو پگاہ۔